اور آج فیضان اس اسٹیج سے اوپن چیلنج کرتا ہے، جتنے بھی یہ کافر ہمارے سامنے ہیں، ان کو چیلنج آج فیضان کرتا ہے، ان شیعوں کو، کہ اگر تم میں دم ہے، میرے سامنے بیٹھ کر دکھاؤ، ایک ویڈیو بناؤ کہ چیلنج ایکسپٹ کرتے ہیں، سامنے بیٹھو، میرے سامنے ڈیبیٹ کرو، چاہے لائیو پہ ڈیبیٹ کرنی ہے تم نے یا کسی اور چیز پہ ڈیبیٹ کرنی ہے، ہمارے سامنے ڈیبیٹ کرو، ہم آپ کو ثابت کر کے دیں گے کہ تم کافر ہو، تم مرتد ہو، ہم ثابت کر کے دیں گے۔ فیضان انتظار کر رہا ہے۔ تی اوترٕ پٮ۪ٹھ کٔشیٖرِ منٛز گوٚو، یہِ اوترٕ پٮ۪ٹھ سانہِ وادی منٛز گوٚو۔ مگر کینٛہہ بدنیت افراد، تِم درٛاے فرقہٕ واریتس دِتُکھ ہوا، سوشل میڈیا کوٚرُکھ استعمال، تاکہِ امہِ ذٔریعہٕ واتناوان اتھ اتحادس نۄقصان، اتحادس تہٕ اخوتس کرن کمزور۔ ہاں، یورٕ تہِ گٔے کینٛہہ، یورٕ تہِ گٔے لۄکٕٹۍ لۄکٕٹۍ بچہِ ؤتھۍ کینٛہہ۔ مگر أسۍ چھِ یژھان ییٚمہِ پلیٹ فارمہٕ ذٔریعہٕ، مےٚ چھُ برونٛہہ تہِ ووٚنمُت، اوترٕ پٮ۪ٹھ تہِ ووٚنمُت، بہٕ چھُس یژھان پننٮ۪ن اہلِ سنت باین ونُن، واضح کرُن تِہنٛدِ خٲطرٕ، اگر اسہِ منٛز کانٛہہ تہِ شٲعر نیرِ، کانٛہہ تہِ ذٲکِر نیرِ، کانٛہہ تہِ وتہِ پٮ۪ٹھ تُکہٕ لگاون وول ملنگ نیرِ، یہِ چھُنہٕ اسہِ ریپرزینٹ کران کینٛہہ، یہِ چھُنہٕ مذہب شیعیتس ریپرزینٹ کران کینٛہہ۔ یِمن افرادن چھِ لگام لگاونٕچ ضروٗرت۔ آ، اسہِ لگٲو اوترٕ پٮ۪ٹھ یِم نفر ٲسۍ، کٔرۍ تِم ظٲہِر، ووٚن پُلیٖسس، سخت سے سخت دِیِو سا یِمن سزا۔ تِکیٛازِ ییٚمہِ چیٖزٕ خٲطرٕ قۄربٲنی آیہِ دِنہٕ، تَتھ دِمو نہٕ أسۍ ٹھیس واتناونہٕ ییٚتہِ کینٛہہ۔ مگر دوٚیمہِ طرفہٕ چھِنہ، یِم چھِ یورٕ لۄکٕٹۍ لۄکٕٹۍ، مگر اورٕ تہِ چھِ کینٛہہ، تِم چھِ ممبرس پٮ۪ٹھ کھسان، تِم چھِ محرابس پٮ۪ٹھ کھسان، تِم چھِ پتہٕ فتوا لگاوان، کُفرٕکۍ فتوا لگاوان، شرکٕکۍ فتوا لگاوان، تِمن پٮ۪ٹھ تہِ گژھِ روک یِنۍ لگاونہٕ۔ تہٕ سانٮ۪ن اہلِ سنت برادری تہِ پزِ وٕچھُن، تِہنٛدٮ۪ن صفن منٛز تہِ چھِ ناصبیت پلپان، تِہنٛدٮ۪ن صفن منٛز تہِ چھِ تکفیریت بڑان۔ یہِ ناصبیت تہٕ تکفیریت، تَمہِ کُے رد عمل ما آسہِ اورٕ یورٕ گژھان؟ اہلِ بیت علیہم السلامن ہٕنٛدِس شانس منٛز گۄستٲخی کر، تکفیر تہٕ کفرٕکۍ فتوا دِنۍ، شرکٕکۍ فتوا دِنۍ، یِم اگر عام گٔے، تیٚلہِ روزِ یِہوٚے حالت۔ اس لیے اسہِ تہِ چھُ پنُن ماحول صاف کرنٕچ ضروٗرت، تِمن تہِ چھُ پنُن۔